بسم اللہ الرحمن الرحیم۔ کلاس 8th یُس زن جیوگرافی چھِ اَسہِ، یَتھ زن ناو چھُ رِسورسِز۔ رِسورسِزس منٛز یُس أسۍ چیپٹر چھِ پران، چیپٹر نمبر 4، یَتھ زن منٛز أسۍ ٹاپک چھِ پران میجر کرٛاپس۔ گوٚو، آز وٕچھو أسۍ میجر کرٛاپس، خاص خاص فصل، یعنی کہِ بٔڑۍ بٔڑۍ فصل، تِم کرٛاپس یِمن ہٕنٛز زیادٕ ضروٗرت چھِ آسان۔ پاپلیشن چھِ واریاہ زیادٕ، اس لیے چھِ واریاہ کرٛاپس تہِ یِوان گرو کرنہٕ، تِکیازِ پاپلیشن یۄس زن چھِ، تِمن ہٕنٛز رِکویرمنٹ، تِمن ہٕنٛز ضروٗرت گژھِ پوٗرٕ۔ یِم زن یِم کرٛاپس چھِ، یِم زن آرگو بیسڈ انڈسٹریز چھِ، تِم انڈسٹریز یِم زن پنُن میٹیٖریل ایگریکلچر پٮ۪ٹھ چھِ حٲصِل کران۔ مثال کے طور پر، اگر فلور وٕچھو أسۍ، ٲٹ وٕچھو أسۍ، سُہ کتھ چھُ نیران؟ سُہ چھُ نیران ویٖٹس، کٕنکس، یا چھُ نیران مکاے، میزس۔ گوٚو، میز چھِ سپلاے، میز چھِ را میٹیٖریل، ویٖٹ چھُ را میٹیٖریل یتھ زن فلور بنان چھُ۔ یِتھے پٲٹھۍ اگر أسۍ وٕچھو، میچ سٹِکس چھِ، یِم زن گنہٕ ڈبہِ چھِ، تِمن چھِ لٔکٕر لگان، سۄ تہِ چھِ جنگلہٕ منٛزے نیران یا کُلیو پٮ۪ٹھے نیران۔ یا اگر أسۍ جوٗٹ وٕچھو، جوٗٹ یُس زن چھُ، تتھ چھِ أسۍ پجہِ بناوان، یِم زن تھالہِ بناوان، ٹیبل بناوان، کُرسی بناوان۔ گوٚو، جوٗٹ چھُ ایکچُولی کرٛاپ اکھ۔ اتھ چھِ أسۍ انڈسٹری منٛز کینٛہہ پروڈکٹ بناوان، تتھ انڈسٹری تہٕ چھِ ونان آرگو بیسڈ انڈسٹریز۔ یِتھے پٲٹھۍ چھُ کاٹن، پھمب یُس زن چھُ، سُہ چھُ اسہِ ایگریکلچرس منٛز یِوان، تِکیازِ پھمب چھُ کھسان پھمبہٕ کُلٮ۪ن۔ پھمبس چھِ پتہٕ واریاہ چیٖز، کپُر چھُس بنان، پلو چھِس بنان، یا کاٹن چھُ آسان اسہِ، یُس زن سیوٚدُے چھُ بکار لگان۔ یِتھے پٲٹھۍ چھِ واریاہ کرٛاپس، یتھ منٛز زن ٹی تہٕ کافی تہِ چھُ یِوان۔ گوٚو، یِم زن میجر کرٛاپس چھِ اسہِ، اہم کرٛاپس چھِ، تِمن منٛز چھِ اسہِ یِوان ویٖٹ، بیٚیہِ چھُ یِوان رایس، بیٚیہِ چھُ یِوان میز، بیٚیہِ چھُ یِوان مِلیٹس۔ ٹھیٖک چھا؟ ویٖٹ گوٚو، کیٛاہ چھِ اتھ ونان، گُنٛدُم، رایس گوٚو توٚمُل، میز گوٚو مکٲے، مِلیٹس گٔے یِم زن أسۍ سیٖڈٕس چھِ، تِمے کھٮ۪وان چھِ۔ بیٚیہِ گوٚو جوٗٹ تہٕ کاٹن، یِم تہِ چھِ کرٛاپس، مگر یِمن چھِ أسۍ ونان فایبر کرٛاپس۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ چھِ بِوریج کرٛاپس۔ بِوریج چھِ ونان أسۍ سۄ ڈرٛنٛک یتھ منٛز واٹر ورٲے یۄس تہِ کانٛہہ ڈرٛنٛک چھِ آسان، تتھ چھِ أسۍ ونان بِوریج۔ ٹھیٖک چھا؟ تہٕ یِمن چھِ بِوریج کرٛاپس چھِ زٕ، اکھ گوٚو ٹی تہٕ بیٚیہِ گوٚو کافی۔ وۄنۍ وٕچھو أسۍ رایس۔ رایس یُس زن چھُ، یہِ چھُ اکھ اہم بوٚڑ فوڈ کرٛاپ دُنیاہس منٛز۔ ٹھیٖک چھا؟ یہِ چھُ واریاہن ہُنٛد روزمرہ ہُک ڈایٹ، تہٕ تِم لُکھ یِم زن ٹراپِکل تہٕ سب ٹراپِکل ریجنن منٛز روزان چھِ، تِم چھِ زیادٕ تر کھٮ۪وان رایس۔ یُس زن یہِ رایس چھُ، یہِ فصل وۄپداونہٕ خٲطرٕ چھُ اَسہِ ہاے ٹیمپریچر آسان ضوٚرتھ، ہاے ہیوٗمِڈِٹی آسان ضوٚرتھ تہٕ ہاے رین فال، یعنی کہِ ٹیمپریچر تہِ گژھِ زیادٕ آسُن، ہوہَس منٛز گژھِ نمی تہِ زیادٕ آسٕنۍ تہٕ اَتھ گژھِ رین فال تہِ گُتُل آسُن، تِکیازِ یہِ چھُ واٹر تھٔرسٹی پلانٹ۔ ٹھیٖک چھا؟ That is why تُہۍ چھِو وٕچھان، ییٚمہِ ساتہٕ تھل چھِ کران، تَمہِ ساتہٕ چھِو تُہۍ وٕچھان زِ یُس زَن رایِس چھُ، سُہ چھُ یِوان آبَس منٛزٕے کھَہَن منٛز کرنہٕ۔ تَتھ کھَہَس منٛز چھُ آسان آب۔ دَپان یُس زَن رایِس چھُ، یہِ چھُ ساروی کھۄتہٕ اَصٕل یِوان وۄپداونہٕ، یعنی کہِ پیداوار چھِ زیادٕ یَس کلیوی سویِل آسہِ۔ کلیوی سویِل گوٚو یَتھ زَن ساروی کھۄتہٕ پارٹِکل سایز ساروی کھۄتہٕ لۄکُٹ آسہِ، یعنی کہِ سۄ سویِل یۄس زَن پانَس منٛز آب ہیٚکہِ رٔٹِتھ۔ تہٕ چاینا یُس زَن چھُ، سُہ چھُ ساروی کھۄتہٕ رایِس کران پروڈیوٗس دُنیاہَس منٛز۔ تَمہِ پَتہٕ چھُ اِنڈیا، تَمہِ پَتہٕ چھُ جاپان، سری لنکا تہٕ ایجپٹ۔ تہٕ اگر تُہۍ زٕے تھٲیِو یاد، اگر تُہۍ زٕے تھٲیِو یاد، سُہ گوٚو واریاہ بہتر، چاینا تہٕ اِنڈیا۔ گوٚو دُنیاہَس منٛز کُس ساروی کھۄتہٕ زیادٕ رایِس پروڈکشن کران؟ چاینا۔ تَمہِ پَتہٕ کُس چھُ کران؟ تَمہِ پَتہٕ چھُ کران India۔ ٹھیٖک چھا؟ تہٕ ییٚتٮ۪ن زن مثال کے طور پر ویسٹ بنگال چھُ، بنگلہ دیش چھُ، اگر یِمن منٛز ہاے ٹیمپریچر واٹر ایویلیبل آسہِ تہٕ اتہِ چھِ یِوان زٕ یا ترٛےٚ فصل ؤریس منٛز رایسٕکۍ کڑنہٕ۔ یعنی کہِ أسۍ چھِ ؤریس منٛز اکہِ لٹہِ توٚمُل دانہِ رُوان، تِم چھِ دۄیہِ لٹہِ یا ترٛیٚیہِ لٹہِ رُوان۔ امہِ پتہٕ چھُ اسہِ بیٛاکھ، یتھ زن أسۍ ونان چھِ، بیٛاکھ میجر کرٛاپ یتھ زن أسۍ ونان چھِ ویٖٹ۔ کیٛاہ چھِس ونان؟ ویٖٹ۔ ویٖٹ کیٛاہ گوٚو؟ کٕنٕک، گُنٛدُم، ٹھیٖک چھا؟ امہِ خٲطرٕ چھُ ماڈریٹ، اتھ چھُنہٕ ہاے ٹیمپریچر ضروٗرت آسان کینٛہہ، بیٚیہِ چھُنہٕ اتھ زیادٕ رین فال آسان ضروٗرت کینٛہہ۔ تہٕ ییٚمہِ ساتہٕ یہِ لوننہٕ چھُ یِوان کرنہٕ، تمہِ ساتہٕ ہسا گژھِ یہِ آسُن برایٹ سن شاین، یعنی کہِ نہ گژھِ روٗد آسُن زیادٕ، نہ گژھِ تاپھ آسُن زیادٕ۔ یہِ چھُ لومی سویلہِ منٛز یِوان زیادٕ وۄپداونہٕ۔ لومی سویل گٔے سۄ سویل یتھ منٛز زن سینڈ، سِلٹ تہٕ کلے آسہِ یِکوٹے۔ ٹھیٖک چھا؟ سینڈ، سِلٹ تہٕ کلے۔ تہٕ خاص کر یُس زن ویٖٹ پروڈکشن چھِ، یہِ چھِ یِوان، کتہِ کتہِ چھِ یِوان یہِ کرنہٕ؟ یہِ ساروی کھۄتہٕ زیادٕ USA یَس منٛز، کینیڈاہس منٛز۔ ٹھیٖک چھا؟ انڈیاہس منٛز چھُ ویٖٹ یِوان کرنہٕ گرو، یہِ چھُ یِوان وۄپداونہٕ ونٛدس منٛز، تِکیازِ تۄہہِ چھو پَیی ونٛدس منٛز چھُ کم ٹیمپریچر آسان۔ امہِ پتہٕ گٔے مِلیٹس۔ مِلیٹس گٔے تِم بیٲلۍ پھٔلۍ یِم زن کھٮ۪نہٕ خٲطرٕ آسن یِوان استعمال کرنہٕ۔ مثال کے طور پر، یُس زن یہِ مِلیٹس چھِ، یِم ہسا ہٮ۪کہوکھ أسۍ، اگر کمٕے تہِ زرخیز زٔمیٖن آسہِ، سیٚکی سویل آسہِ، سینڈی سویل آسہِ، تتھ پٮ۪ٹھ تہِ ہٮ۪کہون یہِ أسۍ گرو کٔرِتھ۔ تہٕ امہِ خٲطرٕ چھُ کم روٗد آسان، تہٕ بیٚیہِ اگر ہاے ٹیمپریچر یا ماڈریٹ ٹیمپریچر آسہِ، سُہ تہِ چلہِ۔ تہٕ مگر امہِ خٲطرٕ گژھِ ایڈِکویٹ رین فال آسٕنۍ، گوٚو آب گژھِ اتھ زیادٕ آسُن۔ ٹھیٖک چھا؟ جوار چھُ اکھ مِلیٹ، باجرا چھِ بیٛاکھ مِلیٹ، رگی چھِ بیٛاکھ مِلیٹ، یِم زن انڈیاہس منٛز وۄپداونہٕ چھِ یِوان۔ تہٕ باقٕے کنٹریز چھِ چاینا، نایجر تہٕ نایجیریا۔ ٹھیٖک چھا؟ امہِ پتہٕ یُس زن میجر کرٛاپ چھُ، سُہ گوٚو میز۔ میز چھو تۄہہِ پَیی، میز گٔے مکٲے۔ امہِ خٲطرٕ چھُ اَسہِ ماڈریٹ ٹیمپریچر، یعنی کہِ نہ گژھِ زیادٕ گرمی آسٕنۍ، نہ گژھِ زیادٕ سردی آسٕنۍ۔ رین فال تہِ گژھِ نہ زیادٕ آسُن نہ کم، یعنی کہِ ماڈریٹ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ گژھن اتھ تاپھ پیوٚن، تاپھ گژھِ آسُن واریاہ، سن شاین چھِ لگان اتھ واریاہ۔ تہٕ اتھ چھِ لگان فرٹایل سویل، زرخیز زٔمیٖن۔ ٹھیٖک چھا؟ میز یُس زن چھُ، میز چھِ نارتھ امریکہس منٛز، برازیلس منٛز، چایناہس منٛز، انڈیاہس منٛز، میکزِکوہس منٛز، رشیاہس منٛز تہٕ کینیڈاہس منٛز یِوان وۄپداونہٕ۔ ٹھیٖک چھا؟ تہٕ امہِ پتہٕ یُس زن چھُ، امہِ پتہٕ چھُ کاٹن۔ کاٹن چھو تۄہہِ پَیی، یہِ چھُ پھمب۔ کیٛاہ چھُ؟ پھمب۔ پھمب چھُ نیران پھمبہٕ کُلِس۔ کتھ چھُ نیران؟ پھمبہٕ کُلِس۔ یُس زن یہِ کاٹن چھُ، اتھ ہسا گژھِ ہاے ٹیمپریچر آسُن تہٕ بیٚیہِ گژھٮ۪س آسُن کم روٗد پھل، یعنی کہِ گرمی گژھِ اتھ زیادٕ آسٕنۍ، روٗد گژھٮ۪س کم آسٕنۍ۔ تہٕ بیٚیہِ کیٛاہ؟ 210 دۄہ گژھن اتھ تِم دۄہ آسٕنۍ یِمن دۄہن نہٕ شِشُر لگہِ کینٛہہ۔ بیٚیہِ گژھِ اتھ واریاہ سن شاین آسٕنۍ۔ گوٚو ییٚلہِ ٹیمپریچر آسہِ ہاے، رین فال تہِ آسہِ ٹھیٖک ٹھاک، زیادٕ آسہِ نہٕ کینٛہہ۔ فراسٹ فری آسن ڈیز، یعنی کہِ شِشُر وِشُر تہِ لگہِ نہٕ کینٛہہ۔ تاپھ تہِ آسہِ واریاہن دۄہن، ادٕ چھُ یہِ اصل پٲٹھۍ کھسان۔ تہٕ یہِ چھُ یِوان بلیک، یِمن سویلن پٮ۪ٹھ کاٹن کلٹِویشن چھِ یِوان کرنہٕ، تِمن چھِ أسۍ ونان بلیک سویلز۔ تہٕ بیٚیہِ چھُ الیوٗویل سویلزن پٮ۪ٹھ تہِ کاٹن فصل یِوان وۄپداونہٕ۔ China, USA، India, Pakistan, Brazil تہٕ ایجپٹ، یِم زن چھِ، یِم کنٹریز چھِ ساروی کھۄتہٕ زیادٕ پروڈیوٗس کران دُنیاہس منٛز کاٹن۔ ساروی کھۄتہٕ زیادٕ چھُ کران چاینا، تَمہِ پتہٕ چھُ USA، تَمہِ پتہٕ چھُ انڈیا تہٕ تَمہِ پتہٕ چھُ پاکستان۔ ٹھیٖک؟ تہٕ یہِ چھُ سُہ را مٹیٖریل کاٹن انڈسٹری یُس ضروٗرت لگان چھُ۔ ٹھیٖک چھا؟ کاٹن یِم زن انڈسٹری چھِ آسان کاٹن بناوٕنۍ، تِمن چھُ لگان یِہوٚے کاٹنُک را مٹیٖریل، یعنی کہِ پھمبہٕ گُنٛدۍ یِمن ونان چھِ أسۍ۔ اچھا، امہِ پتہٕ چھِ جوٗٹ۔ ٹھیٖک چھا؟ جوٗٹ یُس زَن چھُ، یہِ تہِ چھُ کُل اکھ یَتھ أسۍ وَنان چھِ گولڈن فایبر۔ یاد گژھِ تھاوُن، یہِ ہیٚکہِ ایگزامس منٛز اوبجیکٹِو ٹایپ کوسچن یِتھ، کتھ ہسا کُلِس چھِ وَنان، کتھ پلانٹس چھِ وَنان گولڈن فایبر۔ ٹھیٖک چھا؟ یہِ چھُ ایلوٗویل سویلہِ پٮ۪ٹھ کھسان۔ ایلوٗویل سویل گٔے سۄ سویل یۄس زن ڈِپوزِٹ آسہِ کٔرمٕژ دٔریاوو۔ ٹھیٖک چھا؟ تہٕ ایلوٗویل سویل چھِ ہمیشہِ، یہِ چھِ آسان فرٹایل سویل۔ امہِ خٲطرٕ چھُ ہاے ٹیمپریچر، جوٗٹ خٲطرٕ چھُ ہاے ٹیمپریچر ضوٚرتھ، ہیوی رین فال، واریاہ زیادٕ روٗد، تہٕ بیٚیہِ گژھِ آسٕنۍ کلایمیٹ ہیوٗمِڈ، یعنی کہِ نمی گژھِ آسٕنۍ، ہوہَس منٛز گژھِ مویِسچر آسُن زیادٕ۔ تہٕ انڈیاہَس منٛز چھُ یہِ ٹراپِکل ایریازن منٛز وۄپداونہٕ یِوان۔ ٹراپِکل ایریا گٔے یِم زن اِکویٹرس نزدیٖک آسن۔ تہٕ دُنیاہَس منٛز یِم زن انڈیا تہٕ بنگلہ دیش، یِم زن چھِ ساروی کھۄتہٕ زیادٕ جوٗٹ پروڈیوٗس کران۔ ٹھیٖک۔ امہِ پتہٕ یُس زن اَسہِ میجر کرٛاپ چھُ، سُہ چھُ کافی۔ کیٛاہ چھُ؟ کافی۔ کافی یۄس زن چھُ، اتھ چھُ آسان وارم تہٕ ویٹ کلایمیٹ، یعنی کہِ روٗدٕچ چھِ اتھ زیادٕ ضروٗرت آسان، مگر گرمی گژھِ نہٕ زیادٕ آسان کینٛہہ۔ یہِ چھُ لوٗمی سویلہِ منٛز کھسان۔ لوٗمی سویل چھو تۄہہِ پَیی، یتھ زن سینڈ تہِ آسہِ، سِلٹ تہِ آسہِ تہٕ کٕلے تہِ آسہِ۔ ٹھیٖک چھا؟ ہِل سلوپٕس یِم زن چھِ آسان، بالہٕ زٔمیٖن یۄس زن چھِ آسان، سۄ چھِ ساروی کھۄتہٕ اصل کمہِ خٲطرٕ؟ کافی کلٹِویشن خٲطرٕ۔ ٹھیٖک چھا؟ برازیل یُس زن چھُ، سُہ چھُ ساروی کھۄتہٕ زیادٕ پروڈیوٗس کران دُنیاہس منٛز کافی۔ تہٕ ٹی یُس زن چھُ، ٹی تہِ چھُ اکھ بیوریج کرٛاپ۔ ٹھیٖک چھا؟ بیوریج کرٛاپ کیٛاہ ووٚن مےٚ؟ یُس زن چٮ۪نہٕ یی۔ ٹھیٖک چھا؟ تہٕ آبہٕ ورٲے، تِکیٛازِ آب تہِ چھُ یِوان چٮ۪نہٕ۔ یہِ تہِ چھُ یِوان پلانٹیشنن منٛز، بڑٮ۪ن بڑٮ۪ن باغن منٛز وۄپداونہٕ ٹی، یعنی کہِ چاے۔ امہِ خٲطرٕ گژھِ کوٗل کلایمیٹ آسُن، سرد، یعنی زیادٕ سرد تہِ نہٕ کینٛہہ، کوٗل، تھوڑا کمٕے پہنیتھ۔ بیٚیہِ کیٛاہ، رین فال تہِ گژھِ ؤری کِس ؤریَس آسُن، ٹھیٖک چھا؟ تہٕ تیٚلی چھِ یِم زن یِم چایہِ ہٕنٛدۍ پنہٕ پٔتٕر کھسان چھِ، اصل پٲٹھۍ پھٔہلان چھِ۔ امہِ خٲطرٕ تہِ چھِ اسہِ لوٗمی سویل لگان تہٕ بیٚیہِ چھِ لگان سلوپٕس، مگر جنٹل سلوپ، ٹھیٖک چھا؟ بالٲیی زٔمیٖن چھِ لگان، مگر زیادٕ چڑٲے گژھِ نہٕ تتھ آسُن کینٛہہ۔ تہٕ یُس زن یہِ چایہِ کُلۍ چھِ آسان، امہِ خٲطرٕ چھُ اسہِ واریاہ موزوٗر لگان، یِم زن کیرفُلی بڑٕ طریٖقہٕ سان یِم چایہِ پنہٕ پٔتٕر چایہِ کُلیو پٮ۪ٹھ تُلن۔ کینیا، انڈیا، چاینا تہٕ سری لنکا یِم زن چھِ، یِم چھِ ساروی کھۄتہٕ اصل چاے دُنیاہس منٛز پٲدٕ کران۔ تہٕ باقٕے وسلام تہٕ والاکرام، باقٕے ہن پرو صُبحس انشاءاللہ۔